أسۍ کٔرۍ فیشنن تباہ۔ تیٚلہِ یِیہو نہٕ راتھ أکِس سکوٗلس منٛز یہِ وننہٕ کہِ تۄہہِ کوٚروٕ ماحول خراب سکوٗلس منٛز، مگر وجہ کیٛاہ؟ شرم آنی چاہیے تیری مسلمانیت پر۔ غیروں کا تو گلہ نہیں ہے، لیکن اس گھر کا، اس گھر کو آگ لگی ہے گھر کے چراغ سے۔ وہ بھی مسلمان تھی، کوئی نان مسلم نہیں تھی۔ مسلمان ٲس مسلمان، دوٚپنہِ، تُہۍ کوٚروٕ سکوٗلس منٛز ماحول خراب۔ موجی، سکوٗلس منٛز ماحول خراب کیٛازِ کوٚر؟ دوٚپنہِ، تُہۍ چھِو اَنان یہِ پردٕ چھِو کران، تُہۍ چھِو لباس لاگان، سُہ اسلامُک لباس چھُ۔ لیکن تِمن کورٮ۪ن تہِ چھُس بہٕ ایپریشیٹ کران، ویلکم کران، تِہنٛدِس مٲلِس ماجہِ، جنہوں نے بولا، ہم سکول کو چھوڑ سکتے ہیں، ہم پرنسپل کو چھوڑ سکتے ہیں، ہم کائنات کو چھوڑ سکتے ہیں، ہم ماں باپ کو چھوڑ سکتے ہیں، لیکن مصطفیٰ کے طریقے کو نہیں چھوڑ سکتے ہیں۔ مصطفیٰ کے طریقے کو نہیں چھوڑ سکتے ہیں۔ یہِ چھُ اَسہِ فاطمہ زہرا سُنٛد لباس، یہِ چھُ عائشہ صدیقہ سُنٛد لباس۔ لیکن شرم تِمن مسلمانن، یِمن مسلمانن یہِ تہِ توٚر نہٕ فِکرِ، ہاں؟ یتھ لباسس منٛز سون عزت وقار چھُ، لیکن ژٕ چھُکھ تٔتھۍ لباسس تار تار کران۔ میں ہزار بار اس پرنسپل صاحبہ کو، کوئی مجھے ناراض ہو جائے، ہونے دو، لیکن مصطفیٰ ناراض نہ ہونا چاہیے، دین ناراض نہ ہونا چاہیے۔ یہ ہمارا حق بنتا ہے۔ یہِ چھُ مرکز ییٚتٮ۪ن یِہوٚے مرکز ہیٚچھناوان سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن بیٚنٮ۪ن چھُ عزت أتھۍ لباسس منٛز، اسلام کِس لباسس منٛز۔ سانٮ۪ن جوانن چھُ عزت اسلام کِس لباسس منٛز۔ قسم خدا کی، تم 10 سال شراب پیتے رہو گے، 20 سال شراب پیتے رہو گے، 40 سال شراب پیتے رہو گے، لیکن کل من علیہا فان، پھر بھی دنیا سے نکلنا پڑے گا۔ یِم ٲسۍ میٲنۍ استاد ونان، سورہ مدثر 50۔